السلام علیکم ٹاٹھیو بچو، آز چھُ سون عنوان نوٚو سبق یتھ ناو چھُ ریٚیہِ۔ ریٚیہِ چھُ اختر محی الدیٖن سُنٛد اکھ مۄختصر افسانہٕ۔ موج عنوانس تحت اختر صٲبُن مۄختصر افسانہٕ چھُ تۄہہِ سٔتمہِ جمٲژ منٛز پوٚرمُت۔ مۄختصر افسانس چھِ انگریزی پٲٹھۍ شارٹ سٹوری ونان تہٕ دٔپِتھ گوٚو مۄختصر کتھ یا دٔلیٖل۔ افسانہٕ تہٕ دٔلیٖلہِ منٛز چھے خاص فرق یہِ زِ دٔلیٖل چھے زبٲنۍ زبٲنۍ اکہِ پُیہِ پٮ۪ٹھ بیٚیِس پُیہِ تام واتان روزان۔ افسانہٕ چھُ کٲنٛسہِ خاص افسانہٕ نِگار سُنٛد تخلیٖق آسان۔ افسانٕچ بُنیاد تہِ چھے دٔلیٖلٕے، مگر تخلیٖق کرنہٕ آمٕژ کتھ یا دٔلیٖل، یتھ منٛز اکھ مخصوٗص واقعہٕ وننہٕ آسہِ آمُت۔ ژھۄچر چھُ افسانہٕ خٲطرٕ ضروٗری۔ امیُک واقعہٕ تہٕ پلاٹ گژھن نہٕ ؤٹھِتھ آسٕنۍ۔ وۄنۍ چھِ تیٖتۍ لۄکٕٹۍ افسانہٕ تہِ لیکھنہٕ یِوان، یِمن پوسٹ کارڈ افسانہٕ ونان چھِ۔ کٲشِر زبٲنۍ منٛز چھِ واریاہ افسانہٕ لیکھنہٕ آمٕتۍ۔ امیٖن کٲمل، ہری کرشن کول، تاج بیگم رینزو، ہردے کول بھارتی، بشیٖر اختر تہٕ فاروق مسعودیَس سان چھِ واریاہ افسانہٕ نِگار افسانہٕ لیکھان۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ تِم گٔے 22 مئی 2001 عیسویَس منٛز ییٚمہِ عالمہٕ۔ ریٚیہِ افسانُک مرکزی خیال چھُ یہِ زِ اِنسانَس تہٕ باقی زُو زٲژَن پَزِ پننِس حدس منٛز روزُن۔ ریٚیہِ ہُنٛد طاقت چھُنہٕ آسمان کھسُن، یامَتھ سُہ وُپھ تُلان چھُ، بِلۍ بِچُر چھُس نِنگلاوان۔ تہٕ ییٖتِس کالَس زٔمیٖنَس پٮ۪ٹھ تہٕ ٲلِس منٛز روزان چھِ، تیٖتِس کالَس چھے محفوٗظ روزان۔ یہِ اوس اختر محی الدیٖن سٕنٛدِس بارَس منٛز مۄختصر افسانہٕ کِس بارَس منٛز اکھ زان اکھ، یعنی کہِ ریٚیہِ ہُنٛد مرکزی خیال کیٛاہ اوس کہِ اِنسانَس یا کہِ کانٛہہ تہِ ٲسۍتن، أمِس ہسا پَزِ پنٛنِس حدس منٛز روزُن۔ کینٛہہ الفاظ چھِ، مُشکِل الفاظ یِم ہُتھ کٔنۍ لیکھنہٕ آمٕتۍ چھِ، یِمن ہُنٛد معنی وَنہٕ بہٕ۔ بُبراے گٔے آبہٕ بُبراے ہٕنٛدۍ پٲٹھۍ۔ آبہٕ بُبراے یَتھ وَنان چھِ کہِ کُنہِ یِتھ پٲٹھۍ روٗد چھُ پٮ۪وان، پَتہٕ چھِ کھسان تِم آبَس پٮ۪ٹھ پٮ۪وان، پَتہٕ چھِ کھسان تِم ٹھوٚپھلۍ ہی بُبرِ، یا کہِ وَنو أسۍ یِتھ پٲٹھۍ گرٛکھ چھِ یِوان کُنہِ چیٖز، تَتھ چھِ بُبراے ہِش گژھان۔ دِواے گوٚو مٲلہٕ، یعنی کہِ وَرُس ییٚتہِ آسان چھُ، ییٚتہِ لوٗکَن ہٕنٛز رنٛج آسہِ، یعنی کہِ رَش آسہِ۔ شاہزادٕ گوٚو بادشاہ سٕنٛز کوٗر، یعنی کہِ اَکھ خوٗبصوٗرت پٔریٖنہ۔ درٛمُن کوٚٹ، درٛمُن کوٚٹ وَنو أسۍ اَکھ سُہ گاسہٕ تُل اَکھ۔ درٛمُن چھُ اَکھ وَسوُن گاسہٕ زات، اَکھ گاسہٕ زات، درٛمُن یَتھ وَنان چھِ أسۍ، یا نیٖج آسان چھِ۔ مِزراب گوٚو ٹھَکھ دیُن، مطلب کہِ ییٚتہِ منٛز کانٛہہ جانوَر یُس چھُ تھوٚد وۄتھان پنٛنہِ جایہِ، وَڑو کَران اورٕ چھِ پنٛنٮ۪ن پَکھَن ٹاس دِوان۔ عروٗج گوٚو تھوٚد کھَسُن، کاڈ گوٚو زیٹھراوُن پَنُن پان یا واش کَڑُن۔ سۄنہٕ ہٲرۍ گوٚو سۄنہٕ رنٛگ، سۄنہٕ رنٛگ۔ سونتہٕ روٗد ییٚلہِ پوٚتھُر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ صُبحُک وق اوس تہٕ سۄنہٕ ہٲرۍ تاپہٕ زٕژَن تَل ٲسۍ نیٖلۍ کاژ ہی پَنہٕ ؤتھٕر نَپہٕ نَپہٕ کَران۔ کُلہِ تَل کے آلہِ چہِ اَکہِ ریٚیہِ آسہٕ تِتھ کٔنۍ نیران زَن تہِ دِوَے اوس۔ اَجہِ آسہٕ بَجہِ بیٚیہِ سیارٕ آسہٕ نِچہِ۔ بَجہِ آسہٕ ویٚچھِ، تِم آسہٕ سفید پَکھ کٔرِتھ زَن تہِ کوٚت تام سٲلَس درٛامژٕ۔ تِم آسہٕ گوٚبۍ گوٚبۍ پٲرۍ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وُٹنہِ سنٛبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان، زَن آسہٕ پنٛنہِ آسنُک جشنہٕ مَناوان۔ سونتُک روٗد ییٚلہِ پیوٚو کہِ زٔمیٖن ہسا اوس نرمیومُت، زٔمیٖن اوس نرمیومُت اور صُبحُک ٹایم اوس کہِ ریٚیہِ ہسا آسہٕ پنٛنہِ آلہِ منٛز تِتھ پٲٹھۍ نیران۔ صُبحُک وقت اوس کہِ آفتاب چہِ زٕژ آسہٕ یِمن پَنہٕ ؤتھرَن پٮ۪ٹھ پٮ۪وان کہِ یِم ٲسۍ چمکان تِتھ پٲٹھۍ کہِ زَن ہسا اوس سۄنٕکۍ پٲٹھۍ یہِ آب یِمن پٮ۪ٹھ چمکان۔ کہِ اَکہِ کُلہِ تَل چہِ آلہِ منٛز ہسا درٛایہِ ریٚیہِ نٮ۪بر اور تِم ہسا آسہٕ تِتھ پٲٹھۍ پَکان زَن ہسا اوس سُہ مٲلہٕ۔ اَجہِ ہسا آسہٕ بَجہِ تہٕ واریاہ آسہٕ نِچہِ۔ تہٕ یِم ہسا بَجہِ آسہٕ، تِم ہسا آسہٕ مۄچہِ، پَکھٕ آسہٕ تِمن آمژٕ اور تِتھ پٲٹھۍ ہسا آسہٕ تِم پَکان ساز وایان وایان، یعنی کہِ نخرٕ کران کران کہِ زَن ہسا آسہٕ یِم کوٚت تام سٲلَس درٛامژٕ۔ تِم آسہٕ گوٚبہِ گوٚبہِ پٲرۍ ترٛاوان اور ٹھہراو کٔرۍ کٔرۍ وُٹنہِ سنٛبھالان، آرام سان دَم دِتھ آسہٕ تِم پَکان اور زَن آسہٕ پنٛنہِ آسنُک جشن مَناوان، کیٛازِ تِم ہسا اوس پَنُن آسنُک خوشی ٲس یِمَن۔ خوشی ہسا ٲس یِمَن۔ نِچہِ نِچہِ ریٚیہِ آسہٕ زَن تہِ دایہِ بَجَن ریٚیَن أنٛدۍ أنٛدۍ گَتہٕ گیوٗر کَران۔ کہِ نِچہِ نِچہِ ریٚیہِ ہسا آسہٕ، یِم ہسا آسہٕ زَن تہِ دایَن ہٕنٛدۍ پٲٹھۍ اَکھ نٔرٕس أکِس پیشَنٹَس خدمت کَران چھِ، یِتھَے پٲٹھۍ ہسا آسہٕ یِم یِمَن أنٛدۍ أنٛدۍ گَتہٕ گیوٗر کَران، نَژان، گٮ۪وان، گِنٛدان۔ اور أتھۍ منٛز پٔچ اکھ سفید پکھ کٔرِتھ شاہزٲدۍ ہنا برٛونٛہہ پہن تہٕ کھٔژ أکِس وۄتھوٕنِس درٛمن کُلِس پٮ۪ٹھ۔ أتھی منٛز ہسا ٲس پکان اور اکھ خوٗبصوٗرت اکھ ریٚیہِ ہسا کھٔژ أکِس درٛمن کٔٹِس پٮ۪ٹھ، نیٖجہِ پٮ۪ٹھ ہسا کھٔژ اور اَتھ ہسا کھٔژ درٛمن کٔٹِس پٮ۪ٹھ۔ پکھن دیُتُن مِضراب تہٕ ساز وایان کھٔژ آسمان، اور پکھن دِژٕن دٕنَن اور ساز، یعنی کہِ پنٕنۍ آواز کران کران ہسا تُج أمۍ وُپھ آسمانَس کُن۔ أمِس پتہٕ بیٛاکھ، تَس پتہٕ بیٛاکھ، خبر کۭژاہ خبر دایہِ ما آسَن أہٕنٛدِس اَتھ عروٗجَس پٮ۪ٹھ رَشک کَران کہِ واریاہ ہسا کھٔژ۔ گۄڈٕنٮ۪تھ کھٔژ اَکھ، أمِس پَتہٕ بیٛاکھ، وۄنۍ لٔج یِہٕنٛز لٲن کہِ یِم لٔج ڈایریکٹ ہیوٚر ہیوٚر کھَسنہِ۔ اور مگر یِم ہسا یِم دایہِ نِچہِ نِچہِ ریٚیہِ آسہٕ، یِم ہسا آسہٕ أہٕنٛدِس اَتھ عروٗجَس پٮ۪ٹھ ہیوٚر کھَسنَس پٮ۪ٹھ رَشک کَران۔ رَشک مطلب گوٚو کہِ یِمَن ہسا اوس یہِ تہِ وَنان، یِم ہسا یہِ سونٛچان کہِ کاش اَسہِ تہِ آسَن یِم پَکھ، أسۍ تہِ کَرہو وُڑو، أسۍ تہِ کَرہو عروٗج، أسۍ تہِ کھَسو ہیوٚر آسمانَس کُن۔ مگر لنٛجہِ پٮ۪ٹھُک بِلہِ بِچُر اوس وُپھِ وُپھِ شِکار کٔرِتھ وۄلسَنَس آمُت۔ مگر یُتھُے بۄنہٕ کانٛہہ ریٚیہِ ٲس کھَسان، ہیٚرِ ہسا اوس کُلِس پٮ۪ٹھ اَکھ بُجہِ بِہِتھ، اور یُتھُے یُس ریٚیہِ ہیوٚر ٲس کھَسان، یہِ ہسا اوس أمِس کھٮ۪وان، اور أمِس ہسا اوس اَتھ منٛز مَزٕ آمُت۔ وۄلسَنَس یُن گوٚو، أمِس ہسا اوس مَزٕ آمُت۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ سَمٕجھ آمُت، تہٕ شُکریہ۔